تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ کما کُتِبا عللدیٖن میٛون قبلِکُم لعلکُم تتقون، یِتھ پٲٹھۍ تۄہہِ برٛونٛہہ اُمتَس باقیَن اُمتِیَن پٮ۪ٹھ روزٕ فرض آیہِ کرنہٕ، سابقہ اُمتَن پٮ۪ٹھ روزٕ فرض آیہِ کرنہٕ۔ اَمہِ سۭتۍ چھُ صاف معلوٗم سَپدان کہِ روزٕ آیہِ نہٕ نہ صرف اُمتِ محمدیاہَس پٮ۪ٹھٕے ووتَن فرض کرنہٕ، بٔلکہِ باقیَن اُمتَن پٮ۪ٹھ تہِ چھِ آمٕژ روزٕ فرض کرنہٕ۔ یِتھ پٲٹھۍ معلوٗم چھُ سَپدان اللہ تعالیٰ سٕنٛدۍ ییٚمہِ فرمانہٕ سۭتۍ کما کُتِبا عللذین من قبلکم، تہٕ البتہ روزٕ تھاونُک طٔریٖق اوس الگ الگ، روزٕ تھاونُک طٔریٖق اوس الگ الگ۔ کینٛہہ لُکھ ٲسۍ تِم تہِ یِمن پٮ۪ٹھ شےٚ رٮ۪تھ ؤرۍ یَس منٛز روزٕ آسہٕ فرض آمژٕ کرنہٕ، یعنی اَکہِ دۄہ ٲسۍ تِم روزٕ تھاوان، بیٚیہِ دۄہ ٲسۍ نہٕ روزٕ تھاوان، گویا کہِ تَتھ منٛز ٲسۍ شےٚ رٮ۪تھ یِوان دُلۍ کھٲے اور شےٚ رٮ۪تھ روزٕ دٔری۔ یِتھ پٲٹھۍ قومِ نوحَس پٮ۪ٹھ مطلب اوس یہِ طٔریٖقہٕ رٲیِج کہِ اَکہِ دۄہ ٲسۍ تِم روزٕ تھاوان، بیٚیہِ دۄہ نہٕ کِہیٖنۍ۔ مُختٔلِف اُمَتَن آیہِ مُختٔلِف طٔریٖقَن منٛز روزٕ فرض کرنہٕ، تہٕ اُمَتِ محمدیاہَس پٮ۪ٹھ تہِ آیہِ اَکہِ طٔریٖقہٕ یِم روزٕ مانے رمضان مُبارکٕکۍ روزٕ فرض کرنہٕ۔ تہٕ روزٕ تھاونُک مقصد تہٕ مُدا کیٛاہ چھُ، رۄبِ ذوالجلال کیٛاہ چھُ اَسہِ وٮ۪سَن، اَسہِ نِش کیٛاہ چھُ سُہ وٮ۪سَن، تہٕ اَوَے کَرن اَسہِ پٮ۪ٹھ روزٕ فرض۔ تَمیُک مُدا تہٕ مقصد ذوالجلال پانے بیان کران، لعلکم تتقون، تاکہِ تۄہہِ اَندر یِیہِ پرہیزگٲری، تۄہہِ اَندر یی پرہیزگٲری، تِکیازِ کہِ روزو سۭتۍ چھِ اِنسان سٕنٛدۍ یِم خواہِشات پھٕٹان، نفسٲنی خواہِشات چھِ پھٕٹان، اور اِنسانَس اَندر چھُ خوفِ خُدا تہٕ اللہ تبارک و تعالیٰ سٕنٛدِ عبادتُک اَکھ اَثر پٲدٕ گژھان، اَکھ کیفیت پٲدٕ گژھان، ییٚلہِ اِنسان ماہِ رمضان مُبارکَس اَندر تِتھٕے پٲٹھۍ روزٕ تھاوِ یِتھ پٲٹھۍ ہٲیِتھ تہٕ بٲیِتھ گٔے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ برابر چھُ ییٚمہِ رٮ۪تُک اَثر برابر کَہَن رٮ۪تَن روزان، ییٚلہِ اِنسان صحیح پٲٹھۍ ماہِ رمضان چٮ۪ن روزَن ہُنٛد حق ادا کَرِ، برابر روزِ پَتہٕ کَہَن رٮ۪تَن اَمیُک اَثر۔ اور روزٕ کَتھ وَنو أسۍ، روزٕ تھاوٕنۍ یہِ چھُ ترٛیو چیٖزو نِش رُکنُک ناو، ترٛیو چیٖزو نِش پرہیز کَرنُک ناو، رُکنُک ناو چھُ روزٕ۔ نمبر اَکھ کھیوٚن چیوٚن، نمبر زٕ طلوعِ آفتاب پٮ۪ٹھ غروبِ آفتابَس، یہِ صُبح صادِق پٮ۪ٹھ غروبِ آفتابَس تامَتھ پنٛنِس بٲژَس نِش گژھنہٕ نِش بَچُن، یعنی جِمع کَرنہٕ نِش بَچُن، اور اَمہِ پَتہٕ بیٚیہِ گالی گلوٗچ فحش گویی نہ گژھو أسۍ روزان اَندَر، بُرٕ بولٕنۍ نہ گژھو بوزٕنۍ، نہ گژھو بُرٕ کَرٕنۍ، نہ گژھو وٕچھِنۍ، غٲبت نہٕ کَرٕنۍ، تہٕ یِمو چیٖزو نِش رُکُن أتھۍ چھُ وَنان روزٕ، یِمو چیٖزو نِش رُکنُک ناو چھُ روزٕ۔ تہٕ ییٚلہِ اِنسان روزٕ تھاوِ تہٕ پرہیزگٲری تہٕ تقوا یی پانَے أکِس اِنسانَس اَندَر، یِم روزٕ کَرن ضروٗر أکِس اِنسانَس سٕنٛزِ وَتہِ کُنَتھ رہبری تہٕ رہنُمٲیی،
یم روز کرن ضرور اکس انسانس اندر خوف خدا پد یم روز کرن اکس انسانس اندر ضرور جنتج طلب پد جہنم خوف پد اور انسان بن متقی تو پرہیزگار تو پرہیزگاری ہن تعلق سو کت سن سو دل ستن بقول محمد عربی صلی اللہ تعالی علیہ وسلم کہ التقوا ہا ہنا تریلن فرمو کی ارشاد کی تقوی تعلق ہسا چو دل ستن اور یہ تقوی انسانس اندر یمن چو یہ انسان چھ پتہ تی کرن یت من یہ رب سن منشی چھ آسن یت من رب سن رضا چھ آسن انسان سن کان چھ تی بوزن یت من رب سن رضا آسی انسان چھ تی بولن یہ رب سن منظور آس تو ایتھ منو تقوی تو یہی تقوی حاصل کرن یہی چھ روز تھاونک مقصد اور امت محمد یا صلی اللہ علیہ وسلم پیٹھن تے آس گوڑیتن الگ طریق اس من روز آمز فرض کر یہ پیٹھن یہ امت اس من نماز من ترے تبدیل یہ آئی تیتے پیٹھن آئی یہ امت اس من روزن اندر تیترے تبدیل نماز من ترے تبدیل آئی نمبر آ شروع اس من یہ نماز فرض گئے تم پتہ نماز فرض گسن پتہ رحمت للعالمین صلی اللہ علیہ وسلم شرحان یا صدہان ریتن بیت المقدس کنت رخ انور کرد نماز ادا کر اور حضور چاہت اس کہ سون کعبہ گس مقرر گس بیت اللہ یعنی اس آج حضور نظر یہ چاہت کہ سون کعبہ یتن روح روح کرت نماز پڑھاؤ سہ ہسا گس کیا گس بیت اللہ گس ہے مقرر گس لہذا اس بناس پہ آس حضور ہز چشمان مبارک بار بار آسمان کن رکے انور بار بار آسمان کنت وتن یعنی یہ تمنا تو آرزو اسک کہ بیت اللہ گھس قبل مقرر گس تو اللہ تبارک و تعالیٰ فرمونس قد نرا تقلب وجهک فی السماء اساس وچ کہ تہند رکے مبارک اس بار بار آسمان کنت وتن اور مقصد کیا اس مقصد اس یہ ہے کہ بیت اللہ گھس قبل مقرر قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها بس اسفير تو ایت قبلہ سنت اسبر تو اند قدر سوی بیت اللہ قبلہ مقرر یہ کہتا تو یعنی یس تمن مرضی اس یس تمن تمنا اس یس تمن مطلوبا چیز اس اور اس کے تو ایت کنا یعنی دتو روح کرن دیم تبدیلی کیا آئی اور اتھ پہ میں بیا کت یاد یہ لاسٹس پہ کیا شامل تو دیم تبدیلی کس آئی دیم تبدیلی آئی یہ کہ شروع من اس نا اذان یون دن اذان اس یون دن کی بلکہ نماز خاطر اس آلو کر بلاون نماز کن لیکن ام پت حضرت نبی کریم صلی اللہ علیہ وسلم صحابہ کرام بلاون مشور پرسن کہ پیون لوکن آلو کر نماز کنت بلاؤن ہے آلو پیون کرن ام خاطر کرو اس کہ چیز مقرر یت من اس آسائش گسی تاکہ بوک اسن پانے نماز یہ من اس کن بلاؤن کی اور ام خاطر یہ مشور سب دیو
مختلف صاحب صاحبو دس مختلف رائے کیسو دس یہ رائے کہ نار زالو اور اے پتنی لوگ پچھن دھو وقتن تم یہ نمائے کیسو دس رائے کہ ناکس یعنی نا یو آئے نا یسو تے پتا نا یو آئے تو لوگ یہ آواز بوزن لوگ یہ نمائے مختلف صاحب صاحب دس مختلف رائے لیکن حضور دین کسی ہز رائے پیٹھ متفق یوتامت ساری صاحب صاحب شام لس رائے اور شنگ ساری اس ات متعلق سوچن کی کیا کرو کس طریق کرو ہے اس اختیار تو حضور تروی وہی ہن انتظار کرن یدامت آت صاحب صاحب حضرت عبداللہ خواب وچن خواب اس اندر وچن کہ آت شخص یوان سفید امام دی سفید پوشاک لگی بڑ بہترین لباس آسن امس لگی بڑ خوبصورت شخص آسن فرماون کہ امس وچن آتس یتن نائی ناپوس دبنے سے شخص سکرک نہ کم یہ ناکوز دیکھ ایسی تین دوست کیا ہے کیا چوئی کرو دبنے سے اچھی اٹھ پڑھ گئے اچھا آسا آئیم سے تھے لوکن نماز کن بلاون دبنے سے کیا بہنے نا ان کو بہترین طریق دبنے سے کو زیادہ آسل اور ایمون اس کی ہے تو یہ نماز کن مت کن ات لوکن بلاون ایسی ہو تین ساتن اجر یہ الفاظ کڑا نا اللہ اکبر اللہ اکبر یعنی عظام یعنی شخص سبون ووت یہ صاحب سب حضور ان کی خدمت اس مندیل ووت یہ خواب پن کرن بیان فرماون کے حضور کیا فرمو در جواب کی یقین جی من جانب اللہ سب دیو مجھے بڑا بہترین الفاظ فرماون کے یہ عمر فاروق رضی اللہ عنہ یہ آواز بوز من الفاظ بوز دون دون آئی صادر مبارک وسن یعنی لتھن اور ان پتن دیل حضور اندی دیس دربار اس من تشریف انو اور کی عرض کرو یا رسول اللہ خدا کی قسم مجھا سی بے ایدی ہے یہ خواب مجھا خواب اس اندر یمیں الفاظ ہشناؤن